السلام عليكم. بہت آز یعنی کہِ یُس پھیرنُک مطلب پھیرنَس کِتھ کٔنۍ چھِ أسۍ پاکٮ۪ٹ لاگان سایڈ پاکٮ۪ٹ، تۄہہِ چھو سَمٕجھ یِوان مطلب پاکٮ۪ٹ کِتھ کٔنۍ چھِ لاگُن؟ یہِ جوٗڑ اَسہِ مطلب پھیرَن ییٚمیُک یعنی کہِ کٔلیم پیٖسٕز زٕ جوٗڑۍ اَسہِ سایڈَس، یعنی کہِ یِمَن أسۍ ہٲنٛز پیٖس چھِ وَنان، یہِ بیٚیہِ کوٚر اَسہِ بَنوو اَتھ یہِ پاکٮ۪ٹ، یعنی کہِ شےٚ اِنٛچ چھِ اَسہِ اَتھ پاکٮ۪ٹ تھوٚمُت. تھٲیِو سا نظر اَتھ کِتھ کٔنۍ چھِ یہِ پاکٮ۪ٹ لاگُن. یَتھ دِژ اَسہِ کٔر اَسہِ یَتھ سِٹیچ سایڈَن، وۄنۍ چھِ اَسہِ رَٹُن یَتھ جِگر سٮ۪نٹَر، یعنی کہِ سٮ۪نٹَر گوٚو منٛزباگ، یعنی کہِ مِڈ پویِنٛٹ، ییٚتہِ چھُ رَلاوُن یَتھ پویِنٛٹَس سۭتۍ، یِتھ کٔنۍ کَرٕنۍ چھِ اَسہِ یَتھ سِٹیچ. تھٲیِو نظر یہِ سِٹیچ کِتھ کٔنۍ چھِ یَتھ کَرٕنۍ. یَتَتھ کَرو أسۍ مِشیٖن واپَس رِوٲرٕس. یورٕ ہٮ۪کو أسۍ مِشیٖن ہِنٛز یہِ تھوٚد تُلِتھ پٲر. یہِ چھُ کَرُن اَسہِ بۄن کُن، یورٕ چھِ تُلان نیٖڈَل تھوٚد، یہِ کَرو أسۍ یِتھ کٔنۍ واپَس. یورٕ ہٮ۪کو أسۍ یہِ أڑۍ اِنٛچ کَپُر یَتھ اَندَر بٔرِتھ، یعنی کہِ کھٕژ گژھِ نہٕ نٮ۪بَر نیرُن کِہیٖنۍ، سٮ۪نٹَر چھُ برابر تھاوُن ییٚتٮ۪تھ. واریاہ یَتھ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ سِٹِچ کٔرِتھ، مگر کَپُر اَندَر بٔرِتھ تہِ کَرو أسۍ اَتھ سِٹِچ، مگر یَتھ یُس ییٚمہِ سایڈٕ کَپُر چھُ اَتھ ہیٚکہِ نہٕ کھٕژ نیٖرِتھ کِہیٖنۍ، اَتھ ہٮ۪کو أسۍ ڈایرٮ۪کٹ سِٹِچ کٔرِتھ یِتھَے کٔنۍ، مگر سٮ۪نٹَر چھُ برابر رَٹُن یَتھ. یورٕ تہِ چھِ اَسہِ اَصٕل پٲٹھۍ یَتھ واش کَڑُن، یَتھ تہِ کَرو أڑۍ اِنٛچ یِتھ کٔنۍ بنٛد. یورٕ چھُ ییٚمے حِساب یورٕ کَرٕنۍ سِٹِچ. اَتھ چھِ یوٚتُے تامَتھ کَرٕنۍ وۄنۍ اَتھ سِٹِچ بنٛد، بۄن تامَتھ چھِنہٕ اَسہِ سِٹِچ کَرٕنۍ کِہیٖنۍ، تیٚلہِ گژھِ پویِنٛٹ بنٛد. اَتھ چھُ اوٚتُے تامَتھ یَتھ پٮ۪ٹھ اَسہِ سِٹاٹ کٔر اَتھ سِٹِچ، کٔر اَسہِ اَتھ تہِ سِٹِچ بنٛد. چھُ سا یعنی کہِ مےٚ ہوٚمُت تۄہہِ یہِ پھیرنَس کِتھ کٔنۍ چھِ أسۍ پاکٮ۪ٹ بَناوان، پاکٮ۪ٹ کِتھ کٔنۍ کوٚر اَسہِ اَتھ سِٹِچ. یِتھَے کٔنۍ چھِ اَسہِ دوٚیمہِ سایڈٕ تہِ سِٹِچ کَرُن. آز ہوٚمو مےٚ تۄہہِ پھیرنَس کِتھ کٔنۍ چھِ سایڈ پاکٮ۪ٹ سِٹِچ کَران.